آز گوٚو سُلطانُن دِل خۄش۔ آز گوٚو سُلطانُن دِل خۄش۔ سُلطان، ژٕ کیٛازِ گوٚکھ یوٗت خۄش؟ ہتا بیکلا، جس کا مجھے برسوں سے انتظار تھا، آج وہ خود پھنسنے والا۔ یہِ موقعہٕ تہِ مِلہِ نہٕ مےٚ بیٚیہِ دُبارٕ زٕہٕنۍ تہِ۔ چھِنہ صلاح بہٕ ترٛاوٕ أمِس یِم 4 لَچھ رۄپیہِ گۄڈٕ۔ گوٚو یہِ، یہِ گوٚو أمۍ سُنٛد نمبر۔ خٲر، پَلو تہِ کٔرۍ مےٚ چینج۔ بیٚیہِ ٲس مےٚ بٔڑ بار ٹٮ۪نشَن أمِس سُلطانٕنۍ، بہٕ کَر کَرٕ أمِس سۭتۍ کانٹیکٹ۔ چلو، سُہ تہِ گوٚو۔ تہٕ عرفان، وۄنۍ ہا تارٕے فِکرِ کہِ ڈاکٹر صوبیا کٔمِس چھِ وَنان۔ ژےٚ کیٛاہ اوسُے باسان، بہٕ ہٮ۪کَے نہٕ ژےٚ کِہیٖنۍ تہِ کٔرِتھ؟ وۄنۍ تھاو ژٕ نظر۔ تیرا نام و نشان بگاڑ دوں گی اس دنیا سے۔ کٲم تہِ چھَنہٕ مےٚ وۄنۍ کَرٕنۍ کِہیٖنۍ تہِ۔ بسم اللہ۔ السلام علیکم۔ صوبیا، کِہیٖنۍ چھَکھ نہٕ ژٕ۔ دٮ۪ماغ وٮ۪ماغ چھُے نہٕ کِہیٖنۍ۔ کیٛاہ اوسُس بہٕ سمجھان؟ ییٚلہِ ژےٚ چھے جمٲژ 10 پَرِمَژ، مگر کِہیٖنۍ نہٕ۔ ژےٚ ہا چھے کوٗر، کۄنہِ کٔرمٕژ یہِ پَڑٲے۔ بہٕ کیٛاہ اوسُس سونٛچان؟ تہٕ ژےٚ کیٛاہ مطلب نیوٗتھ اَتھ؟ 10 بجن سۭتۍ ژےٚ وٕنکیٚنَس ٹوٹھ۔ وۄنۍ ہسا خۄدکٔشی پٮ۪ٹھ۔ یہِ تعلیٖم چھےٚ ضایع کٔرمٕژ۔ مےٚ چھَنہٕ پَتہ ژٕ چھَکھ یِژھ۔ ژےٚ ٲسی یِم ٹیوٚٹھ باسان۔ ژٕ آسہِ سَمجھان۔ مگر سُہ آسہِ وقت گوٚمُت۔ ژےٚ باسی یہِ ٹوٹھ چھُ غلط، مگر مےٚ یُتھُے عرفان چھُ، تِژھٕے چھَم ژٕ تہِ۔ أکِس مُسلمانَس ہا چھُ گۄناہ یہِ خۄدکٔشی کَرٕنۍ۔ یہِ چھا جٲیِز؟ ژٕ واژَکھ اوٚتَتھ پٮ۪ٹھ، دُنیاہَس منٛز نہ چھُنہٕ کانٛہہ گَرٕ کینٛہہ۔ بہٕ نہ چھُس نہٕ یَژھان چٲنۍ زِندگی ضایع گژھٕنۍ، مگر یہِ ژٕ کَران چھُکھ، یہِ مہٕ کَر ژٕ کینٛہہ، ژٕ پھیرَن تَلہٕ باز۔ بقایا چھُنہٕ کٕہٕنۍ تہِ ٹٮ۪نشَن ہٮ۪نٕچ ضروٗرت۔ پَتہٕ چھا کٔشیٖرِ منٛز عرفانٕے یوت؟ چانہِ خٲطرٕ آسہِ خۄدایَن نوٚوُے کینٛہہ چارٕ کوٚرمُت۔ بہٕ یہِ یَژھان اوسُس، مگر تہِ نہ چھُنہٕ ذٲتی اوسمُت خۄدا صٲبَس منظوٗر۔ اِنتہٲیی کوٗشِش کَرے مےٚ یہِ عرفان پھیرنا باز۔ بہٕ اوسُس سونٛچان چٲنۍ بجٲیی تہِ تہٕ تٕہٕنٛز بجٲیی تہِ۔ یَپٲرۍ اوس تُہٕنٛدیو مالیو جنت گارو وعدٕ تہِ پانہٕ ؤنۍ کوٚرمُت، مگر یہِ سُہ درٛاو لوفر، تٔمۍ لوفرَن نے مون نہٕ کِہیٖنۍ۔ یَتھ حالَس مےٚ کَلہٕ تہِ پھاٹیو پَنٕنۍ کِنٮ۪تھ، نہ یہِ رِشتہٕ کَرٕ بہٕ۔ مگر ذٲتی مان ژٕ، یہِ چھُنہٕ اوسمُت رۄب العالمیٖنَس کَرُن کِہیٖنۍ۔ ہُمِس گوٚو نہٕ سُے یَنہٕ آسہِ۔ بہٕ اوسُس أمِس پیٚتٕر۔ یہِ بہٕ سونٛچان اوسُس، تہِ اوسُس سونٛچان رُتُے تۄہہِ دۄشوٕنی ہِنٛدِ خٲطرٕ۔ مگر یِم نَے مانان آسہٕ مٲلِس ماجہِ ہُنٛد تابع، سُہ گوٚو پیٚتٕر۔ تہٕ میون کَتہِ مانہِ؟ وۄنۍ کَڑ ژٕ دٮ۪ماغ منٛز یہِ کیوٚم۔ وۄنۍ ہے کَرو اَتھ کیٛاہ تہِ۔ اوس نہٕ رۄب العالمیٖنَس یہِ پَسنٛد۔ خبر یہِ ما گژھِ ہے خانٛدرٕ کٔرِتھ تہِ اَتھ کانٛہہ فالٹ ما ییٖہَس۔ تَمہِ موٗجوٗب کَڑ ژٕ کوٗرِ وۄنۍ دٮ۪ماغ منٛزَے یہِ، کیٛازِ وۄنۍ ٲسۍ تٔمِس تہِ خانٛدرٕچ تیٲری۔ وۄنۍ بخٕش ژٕ مےٚ، کیٛازِ وۄنۍ ہے شوٗبہِ نہٕ چون زیادٕ جہالتَس یُن لایق۔ وۄنۍ ہے شوٗبَکھ ژٕ تہِ تٔتی۔ نَتہٕ چھَنہٕ مےٚ پَتہ بہٕ چھَسا توکُن تٔمِس سۭتۍ کَتھ کَرُن لایق۔ مگر کَرٕ کیٛاہ؟ زیُٹھ چھُس، ہٮ۪نہٕ چھُس آمُت اَتھ قٕصَس منٛز۔ وۄنۍ تھاو ژٕ مے مِنت، ژٕ کَڑ دٮ۪ماغ منٛز یہِ کیوٚم۔ اللہ تعالیٰ کَرِ وۄنۍ رُتُے، ژٕ کَڑ دٮ۪ماغ منٛز یہِ کیوٚم۔ تہٕ مےٚ چھِ کٲم، بیٚہہ رۄبَس حوالہٕ، اللہ تعالیٰ تھٲینَے وارٕ، مگر اوکُن گژھِ نہٕ زیادٕ یُن جہالتَس لاینہِ۔ تہٕ بہٕ نیرے وۄنۍ۔ تہٕ بیٚہہ رۄبَس حوالہٕ۔ تہ ٹاٹھیا، کیٛاہ چھُکھ مےٚ ژٕ وَنان؟ ژٕ مٔشراو سورُے کینٛہہ۔ مگر ٹاٹھیا، روز ژٕ وۄنۍ وٕچھان۔ تۄہہِ دِلَس منٛز یہِ آرزوٗ چھُو نا، یہِ تھاوٕ بہٕ تۄہہِ دِلسٕے منٛز، أکسٕے خاندانَس نہٕ کینٛہہ، دۄنوٕنی خاندانَن۔ أتی تَرِ بہٕ تۄہہِ فِکرِ کہِ ڈاکٹر صوبیا کٔمِس چھِ وَنان۔ فِکرِ تَرِ تۄہہِ دۄنوٕنی۔ بیٚیہِ اوسُم آمُت سُے جال بِچھاونہِ، یُس ژےٚ آز برونٛٹھ 2-3 ؤری مےٚ ووتُے بِچھاوان۔ ژےٚ ٲسٕے راے پننہِ جایہِ۔ بس، یہِ چھِ أتھی زالس منٛز پھسان، ووٚن مےٚ تہٕ آز تہِ پھسہِ، مگر نہ، گاڈ چھِ اَکہِ لٹہِ پھسان زالس منٛز، دۄہے دۄہے چھنہٕ پھسان کینٛہہ۔ پانہ چھُنہ صلاح بہٕ دِمہٕ نظر، یہِ ٹوٹھ درٛاوا کِنہٕ نہ یہِ چھُ أتی۔ بسم اللہ۔ مگر مےٚ وَن تہٕ ژٕ گۄڈٕ اَکھ کَتھ کہِ لالا، مےٚ مۄکلٲو ہیٚرِ سٲرسٕے۔ بوز گوٚبرا، اَسہِ چھِ مان تہٕ ژٕ وٕچھُن ٹٮ۪نٛٹ کَتٮ۪تھ لاگو یا وُرٕ کَتٮ۪تھ لاگو۔ اَسہِ چھِ تھاوُن سورُے پَنُن یہِ کار فِٹ۔ کیٛازِ اَکھتُے اوس ییٚمِس غلام حسنَس تہِ یور یُن، سُہ تہِ آو نہٕ وٕنکٮ۪س کینٛہہ۔ أسۍ کَرو پَنٕنۍ تیٲری، أسۍ تھاوو تیٲری ویٲری کٔرِتھ، یہِ ٹٮ۪نٛٹُک سسٹم تھاوو وٕچھِتھ، یہِ وُرِ ہُنٛد سسٹم تھاوو کٔرِتھ، پَنُن حِساب تھاوو پوٗرٕ۔ حالَس أکِس دۄن دۄہَن تام واتہِ غلام حسن تہِ تہٕ مۄکلاوو یہِ فِکِر۔ وَٹ ژٕ یِم پیالہٕ ویالہٕ، یہِ تھاو ژٕ یہِ داتھُر اَندَر تہٕ وۄتھ أسۍ نِمو یہِ داتھُر مۄکلٲوِتھ۔ تہٕ وۄتھ تھاو ژٕ یِم پیالہٕ اَندَر، بہٕ تہِ ژھٕنَے یَتھ یہِ گاسہٕ واسہٕ کٔڑِتھ، صفٲیی کٔرِتھ۔ ٹھیٖک حظ چھُ لالا۔ پَتہٕ چھُ سہل۔ نیر لَگَس بَلاے کُن منٛز۔ جاجی۔ یپٲرۍ اوسُم عبدالرشیٖد فون کران، ہوٹلن دۄن ترٛٮ۪ن چھےٚ کُرسی کینٛہہ ڈیمیج گٔمژٕ، تِمن تہِ آسہٕ کُرسی اننہِ۔ ادٕ حسابس سۭتۍ لوٚگُس، کِہیٖنۍ چھُنہٕ یِوان کرنہٕ۔ ٹایمس تہِ چھُنہٕ کِہیٖنۍ نیران، اندٲنی چھُنہٕ کینٛہہ۔ وٕچھ، فونس کُن پیٚیَم نظر، اَتہِ پیوٚم یاد، ٹٲٹھۍ تہِ ٲسۍ مےٚ کٔرمٕتۍ راتہِ پٮ۪ٹھ فون ژور پانٛژھ۔ اکھتُے اوس تٔمِس گژھُن دۄہ گنٛڈنہِ تہِ۔ خبر سُہ آسہِ سونٛچان، عرفانن دِژ نہٕ پوٚت نظر تہِ یوکُن۔ ہتا کپٲرۍ دِمہٕ ہا، بہٕ لوٚگُس آوُر پانہٕ ہوٹلن منٛز، مےٚ ہیوٚک نہٕ کِہیٖنۍ کٔرِتھ۔ تٔمِس آسہِ میون خطرناک شرارت۔ سُہ آسہِ سونٛچان، عرفانن تُل نہٕ فون، نہ ووٚنُن کانٛہہ جوابٕے مےٚ۔ پٮ۪ٹھٕ چھُس بہٕ تٔمِس تہِ کھوژان۔ خٲر، وٕچھ مےٚ، اگر مےٚ فرصت آز آیہِ، بہٕ گژھس تپٲری۔ پٮ۪ٹھٕ چھُسُم کران رسوٗکی بشیٖر دیٖن تہِ فون۔ بڑٕ اصل نفر چھُ۔ اوسُم کران فون، عرفان صٲب، مےٚ حظ بوٗز ژےٚ چھُے خانٛدر تہٕ پونٛسہٕ ما چھی کینٛہہ ضوٚرتھ؟ بہٕ کیٛاہ وَنہَس؟ مےٚ دوٚپُس، وٕچھو، کینٛہہ چھُنہٕ، اگر ضروٗرت پیٚیہِ تیٚلہِ وَنَے بہٕ ژےٚ تہِ۔ بڑٕ اصل نفر چھُ، حسابس خٲطرٕ تہِ چھُ واریاہ اصل۔ کُنہِ ساتہٕ اگر مےٚ ضوٚرتھ چھِ پونٛسہٕ پٮ۪وان، فون چھُس کران، تُرنٛت چھُ پونٛسہٕ ترٛاوان۔ تٔمِس تہِ اگر ضوٚرتھ چھِ آسان، فون چھُم کران، تُرنٛت چھُس ترٛاوان۔ اَتھ وَنان اِنسٲنیت۔ خٲر، ٹایم گوٚو مےٚ واریاہ لیٹ۔ بہٕ کھسَے ہوٹلَس پٮ۪ٹھ، تَپٲری وَسہٕ بہٕ پَتہٕ ٹٲٹھِس کِنۍ تہِ۔ اَدٕ سا پانہ پَکھ سا، ٹایم تہِ گوٚو آز لیٹ، بدلاوے پَلو، بہٕ نیرٕ یَپٲرۍ۔ یَتھ چھا گۄڈٕ کَم گانٛد کھسان؟ او، گٔنِتھ چھُ کارَس لوٚگمُت بِچارٕ۔ کیٛاہ کَرِ؟ پَنٕنۍ کِنۍ چھُ تیٲری منٛزٕے۔ عبدالغنی چھُ کارَس لوٚگمُت۔ ہے، السلام علیکم عبدالغنی۔ السلام علیکم غلام حسن۔ ہے، وارَے چھُوا؟ وارٕ پٲٹھۍ حظ۔ وارٕ پٲٹھۍ، خۄش بٲژ۔ ہے، لوٚگُے ژٕ کامہِ، لوٚگُے ژٕ کامہِ۔ پَکان چھُکھ ٹھیٖک پٲٹھۍ؟ اہن حظ غلام حسن، اَسہِ دَپیٛاو ییٚتٮ۪تھ تھاوو یہِ جایہِ رَژھ شیٖرِتھ۔ ہے، اَصٕل گوٚو، اَصٕل گوٚو، یہِ کامہِ گژھِ تھاوٕنۍ کٔرِتھ، کیٛازِ یَتھ چھِ تیٲری وۄنۍ۔ یَتھ چھُنہٕ حظ یہِ پٮ۪وان یہِ شیہرُن ویہرُن، اَمے موٗجوٗب درٛاس۔ مےٚ دوٚپ یَتھ تھاوو یہِ شیٖرِتھ ویٖرِتھ، ٹٮ۪نٛٹ وٮ۪نٛٹ لاگو، بیٚیہِ تھاوو اَمہِ وُرِ ہُنٛد سسٹم بَنٲیِتھ۔ نہ، یہِ گوٚو اَصٕل، یہِ گوٚو اَصٕل۔ البتہٕ کیٛاہ چھِ تام یوکُن گژھِ یَتھ دٮ۪کھنا وٮ۪کھنا دِنۍ، کیٛازِ یِم چھِنہ خانٛدرَس منٛز چھِ پَتہٕ گژھان لَتہٕ مُجہِ سورُے، تہٕ اَتھ پٮ۪وان پَتھ کُن تہِ نظر ترٛاوٕنۍ۔ اَتھ تہِ حظ کَرو، بہٕ چھُس دَپان، اَتھ گژھِ تھاوُن پَلہٕ کھنٛڈا کینٛہہ حالَس۔ آ، یہِ گژھِ تھاوُن بنٛد پنٛنہِ سایڈٕ۔ ووٚتھ یی سُہ پَکہِ یَپٲرۍ۔ یورٕ تہِ گژھِ سبزی تہِ گژھِ بَچِنۍ، کیٛازِ تُہۍ اَکوُے ساتھ ما چھِ آسان؟ تہٕ وُرِ ہُنٛد سسٹم چھُ۔ تہٕ أژِو تُہۍ اَندَر، کینٛہہ چھُنہٕ پَرواے۔ فلک کوٗر، ژٕ لَگ ژٕ یوٗرۍ۔ پَکھ سا اَندَر، پَکھ سا ژٕ اَندَر، أسۍ اَژو اَندَر۔ السلام علیکم۔ وعلیکم السلام۔ او، کوٗر میٛٲنۍ چھا وارَے؟ وارٕ پٲٹھۍ، خۄش پٲٹھۍ، خۄش ژٕ وَن خبرا۔ پَکھ گوٚبرا، پَکھ۔ کوٗری، کَتہِ چھِ چایہِ داما؟ اَدٕ نیر لالا، کھٔسِو تُہۍ ہیوٚر، بَناوٕ چاے۔ وَلہٕ حظ یوٗرۍ، وَلہٕ حظ یوٗرۍ۔ پَکھ حظ، السلام علیکم۔ یہِ گوٚو اَصٕل، اِنسان گژھِ کوٗشِشہِ منٛز آسُن، تیٲری گژھِ آسٕنۍ پننہِ جایہِ، پگاہ گژھِ نہٕ آسُن کانٛہہ تہِ ٹٮ۪نشَن۔ یہِ کوٚرُتھ ژےٚ واریاہ اَصٕل، یہِ تھوٚوُتھ ژےٚ وٕچھِتھ اَتٮ۪تھ شیٖرِتھ کٔرِتھ یہِ۔ اچھا غلام حسن، باقٕے ٲسِو تۄہہِ ٹھیٖکٕے؟ شُکُر الحمدللہ، سٲری ٹھیٖک پٲٹھۍ۔ اچھا، تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ؟ شُکُر تس خۄداوندِ کریٖمس کُن، کۭژاہ زبٲنیو کرس۔ شُکُر چھِ کران ہمیشہِ خٲطرٕ۔ آ، شُکُر تس معبوٗدس کُن، کیازِ یوٚتتھ تام چھِ پکان تہٕ انشاءاللہ یِم یور تہِ پکنایہِ۔ پکنایہِ بہٕ چھُس دپان، انشاءاللہ۔ کۭژاہ زبٲنیو کرو تس رب العالمیٖنس کُن شُکُر۔ تۄہہِ چھو توتہِ واریاہ تیٲری تھٲومٕژ۔ اَسہِ چھُ وُنہِ پانس یہِ دٔپِس تہِ آن دِتھ وُنہِ کرنَے۔ وۄنۍ چھُنہٕ پرواے کینٛہہ، اورٕ جان گژھِ آسُن۔ یہِ چھِ دۄہن ہٕنٛز کٲم۔ پیالس۔ پلیٹ کتہِ تھٲو مےٚ؟ تھاو ژٕ تیٚلہِ۔ اہن حظ غلام حسن، پتہٕ کیٛاہ بامبرنٕچ چھِ آسان ضروٗرت؟ سورُے یی کرنہٕ انشاءاللہ۔ کرنَے روزِ نہٕ کِہیٖنۍ، انشاءاللہ سورُے یی کرنہٕ، بامبرنٕچ چھَنہٕ ضروٗرت کرٕنۍ کِہیٖنۍ۔ خٲر، وۄنۍ گوٚو یہِ تہِ ٹھیٖکھٕے۔ وۄنۍ گوٚو مےٚ ڈیٹ 2 تہٕ 3۔ تی وَن تہٕ مےٚ، ژٕ چھُکھا اَتھ پٮ۪ٹھ ریڈی کِنہٕ؟ ہتا غلام حسن، مےٚ کر پھیُر تُہُنٛد تہٕ وۄنۍ پھیُر آز۔ ییٚمہِ ساتہٕ تۄہہِ خۄش گژھِو، میٲنۍ آسہِ نہٕ ناتیٲری کینٛہہ۔ انشاءاللہ مےٚ چھِ تیٲری تھٲومٕژ۔ ژےٚ کوٚر 2 تہٕ 3 تہٕ پرواے نہٕ کِہیٖنۍ۔ یِہوٚے دۄہ گوٚو صحیح۔ چلو، یہِ تہِ گوٚو ٹھیٖکھٕے، مےٚ اوس یہِ پرٛژھُن ژےٚ ضروٗری تہٕ بہٕ تہِ نیرے وۄنۍ، کیٛازِ گَرِکٮ۪ن چھےٚ واریاہ کٲم۔ تہٕ حال چھِ ژےٚ یہِ مُبارک۔ ژےٚ تہِ چھی مُبارک۔ کیٛازِ یَتھ چھُ دۄہ دۄہ گژھان، اَتھ پَتہٕ زینچھرٕے گژھان۔ تہٕ وۄنۍ گوٚو شارٹسٕے منٛز یہِ، تہٕ بیٚہہ رۄبَس حوالہٕ۔ نہ غلام حسن، ہے غلام حسن، یہِ ہا گژھِ واریاہ غلط۔ مےٚ ہا چھےٚ کوٗر، أمۍ ہا لٲج چاے کَرٕنۍ۔ نہ، بہٕ چَمہٕ نہٕ۔ سۄ گژھٮ۪م ناراض۔ چاے چَمہٕ نہٕ وٕنکیٚنَس کینٛہہ، مےٚ چھُ میٛادَس تھوڑا بہت ژۄکیر گژھان۔ تہٕ بیٚہہ رۄبَس حوالہٕ، وٕچھ نہ، چایہِ دامہٕ سۭتۍ نہ گژھِ۔ نہ، کٕہٕنۍ فرق چھَنہٕ۔ مےٚ یِتھَے کٔنۍ چاے چیٚیہِ، بیٚہہ رۄبَس حوالہٕ۔ اچھا، نیر رۄبَس حوالہٕ، رۄبَس کوٚرمَکھ حوالہٕ تہٕ دِل کوٚرتھم تنٛگ، کیٛازِ چایہِ دام چوتھ نہٕ کینٛہہ۔ نہ، نہ، کِہیٖنۍ چھُنہٕ۔ تہٕ نیر وۄنۍ رۄبَس حوالہٕ، رۄب کٔرِنَے یٲری۔ اللہ تعالیٰ تھٲیِن ژےٚ تہِ وارٕ۔ اَدٕ سا نیر رۄبَس حوالہٕ۔ یہِ ٹوٹھ کیٛاہ اوس مےٚ آز بیٚیہِ آمُت چال بٲزی لاگنہِ؟ أمِس گٔیے راے، بہٕ پھسہٕ بیٚیہِ أمۍ سٕنٛدِس جالَس منٛز۔ یہِ ہا چھے ژےٚ غلط فہمی۔ تہِ کٔرِتھ چھےٚ کیٛاہ سۄ فلک ییٖژاہ؟ تٔمِس چھُ باسان، بہٕ کَرٕ أمیٖر لٔڑکَس سۭتۍ رِشتہٕ۔ گَرٕ بار تہِ ما چھُس تیُتھ کِہیٖنۍ۔ گَرٕ مِلییَم اَصٕل، ہُہ مِلیَم۔ جاب چھِ کران لڑکہٕ، تٔمۍ نٲے فلک۔ یہِ ارمانَے تھوٚو بہٕ تۄہہِ دۄنوٕنی خاندانن دِلس منٛزٕے۔ یہِ تۄہہِ مےٚ سۭتۍ ورتووُ نا، تہِ ورتوو بہٕ تۄہہِ سۭتۍ وۄنۍ۔ ژٕ گژھ بس وٕچھان خٲلی، بہٕ تہِ کیٛاہ چھَسے پکان ژےٚ گرٕ کُن۔ ژےٚ گوٚژھُے دوٗرے ژَلُن کیٛاہ زُو نیٖرِتھ، ژےٚ باسی دوٗرے مےٚ چھُ ملکہٕ موت دروازٕ نیٚبر۔ اَسہِ کَتہِ چھُ تیٖتہِ ہَن پرٛژھمُت؟ اَسہِ ہا واتہِ یَتھ منٛز اَصٕل ٹٮ۪نٛٹ۔ بیٚیہِ اگر وٲر پٔر آسہِ دِنۍ، سُہ دِمو کہِ ہۄپٲرۍ، ہُمہِ سایڈٕ۔ اچھا، وۄنۍ وَن تہٕ ژٕ مےٚ، یَتھ لاگو ٹٮ۪نٛٹ أسۍ، وُرٕ لاگو أسۍ ہورٕ۔ اَہَن حظ، تَلہ وُرٕ یُکُن لاگو یہِ، ہُمہِ سایڈٕ۔ تَلہ یُکُن یہِ ژٕ۔ اچھا، کوٗرِ، ژٕ وَن تہٕ مےٚ، ییٚتی لاگو تیٚلہِ أسۍ وُرٕ پٔر؟ بوز لالا، ییٚمہِ سایڈٕ لاگو یَتھ وُر۔ یہِ کہِ چھےٚ مےٚ آبہٕ ٹینکی تھٲومٕژ بٔرِتھ، وازٕ پاز نِن اَپٲری آب۔ وۄنۍ کَتھ یِن تِم أنٛدرٕ آب کَڑنہِ؟ اچھا، مےٚ وَن تہٕ ژٕ بیٛاکھ کَتھ أتی، زیُن ما چھُ اَسہِ کَم پَہَم؟ نہ، زیُنَے اوٚن اَسہِ اوترٕ۔ نہ، مےٚ باسان 2-3 کوینٹل گژھن نہٕ بیٚیہِ آسٕنۍ۔ کیٛازِ؟ ٹھیٖک۔ پوٚژھ ووٚژھ چھُ، ژٕ ہا چھَکھ مےٚ اَکھ کوٗر، خانہٕ موج کوٗر۔ یَتھ خانٛدرَس پٮ۪ٹھ آسَن مےٚ سٲری رِشتہٕ دار آسَن، وۄپَر آسَن، ژۄپَر آسَن، سورُے آسہِ دُم دام۔ اَمے موٗجوٗب اوس اَکھتُے یہِ وَنیٛاو مےٚ، اَمے موٗجوٗب ہُتٮ۪تھ لاگو ٹٮ۪نٛٹ۔ وۄنۍ ییٚلہِ ژٕ وَنان چھَکھ ییٚتہِ تہِ پَرواے چھُنہٕ نہ کِہیٖنۍ۔ لالا، اَسہِ ہا گژھِ یُکُن نہٕ سَجہِ اَصٕل۔ بیٚیہِ گژھِ وازَس ییٚتہِ پٮ۪ٹھ نزدیٖک، وۄنۍ کَتہِ پھٕٹرایہِ سُہ زنٛگہٕ تہٕ ہور اَنہِ ہیوٗ۔ مےٚ چھُنہٕ جان گژھان۔ اچھا، اَدٕ کیٛاہ، کینٛہہ چھُنہٕ پَرواے تہٕ بہٕ تھاوَے یہِ شیٖرِتھ ویٖرِتھ۔ چلو ٹھیٖک حظ چھُ۔ تہٕ کر ژٕ کٲم، کیٛاہ چھے ژےٚ کَرٕنۍ، بہٕ تھاوَے یہِ شیٖرِتھ۔ مۄکلاو ژٕ یہِ تہٕ بہٕ دِمَے وٕچھالَے أنٛدرٕ کَنہِ پیالَس۔ بیٚیہِ کَرٕ بہٕ کٲم وۄنۍ، بیٚیہِ دِ ژٕ مےٚ لِوَن اَتہِ۔ تہٕ بہٕ تھاوَے ییٚتہِ یہِ صفٲیی کٔرِتھ۔ نیر آز۔ بہٕ رَنَے بَتہٕ۔ شُکر الحمدللہ رب العالمین، حمد و ثنا بنی پروردگار چانہِ کریٖمی کُن۔ ژےٚ سوٗزُتھ اَسہِ کھیوٚو۔ مۄکلوکھا لالا؟ فلک کوٗری۔ دِ لالا بَچھِ۔ تُل ژٕ بانہٕ۔ بہٕ ہا گژھٕ دُکانَس پٮ۪ٹھ۔ بہٕ تھاوٕ یِم سودا چیٖز صحیح کٔرِتھ۔ ٹھیٖک حظ چھُ لالا۔ کیٛازِ یَتھ تہِ چھُنہٕ تیوٗت ٹایم وۄنۍ کِہیٖنۍ۔ پگاہ کٲلۍ کٮ۪تھ چھُ وارٕ کارٕ یِمَن پَژھٮ۪ن یُن۔ ڈیٹ کیٛاہ تھوٚو یِمو؟ کوٗری، یِمو ہے تھوٚو 2 تہٕ 3۔ باقٕے دوٗرٮ۪ن نَے چھُنہٕ۔ سُہ گوٚو پگاہ تہٕ کٲلۍ کٮ۪تھ، یُتُے چھُ مسلہٕ۔ اچھا، بیٚہہ۔ نیر حظ، پانہ گٔے زِ تیٚلہِ۔ وَلہٕ کینٛہہ چھُنہٕ پَرواے، بہٕ گژھٕ وارٕ وارٕ۔ خۄدایَس حوالہٕ۔ شُکُر میٛانہِ خۄدایہِ۔ ٹٲٹھۍ تہِ چھُ اَصلٕے سوٗنٛچمُت۔ یَتھ چھِ پَتہٕ دُشمَن دٲری پٮ۪وان وۄتھان گام رِشتَس۔ اَصٕل گوٚو یی۔ کَمٕے ٹایم گوٚونَس۔ بہٕ کَرٕ دُکاندارَس سۭتۍ تہِ کَتھ، أمِس ماز وٲلِس واز وٲلِس سۭتۍ کَتھ۔ ٹٮ۪نشَن ژھٕنو مۄکلٲیِتھ۔ کیٛازِ پَتہٕ چھُ تَمہِ ساتہٕ ٹٮ۪نشَن وۄتھان۔ مےٚ باسان لالہٕ تہِ گوٚو۔ تیٖتِس کالَس کیٛاہ کَرٕ بہٕ؟ دوٚپ مےٚ پھَش۔ تہٕ گۄڈٕ چھِ أمِس کانٛہہ پھٮ۪رَن، بٔنیان، بٔنیان تھاو ژٕ ییٚتی، أمی کھیٚیَس بہٕ لالَن۔ بہٕ چھَس دَپان میٛانہِ پَتہٕ کیٛاہ کَرِ یہِ؟ او، فلک جان چھےٚ مازٕ گرے روٗزمٕژ۔ یہِ تہِ گوٚو اَصٕل، وُنی تارٕے فِکرِ۔